اگر کانٛہہ مَران چھُ، تَمہِ ساتہٕ خوشی گژھان کِنہٕ غم آسان؟ تَمہِ ساتہٕ چھُ غم آسان۔ ہاں؟ غم۔ وۄنۍ اگر أسۍ وَنو أمِس، نہ سا بایا، ژےٚ چھُے ژوٗرِم تہِ کَرُن، دانٛد چھُے مارُن، رِستہٕ تہِ چھِ اَنٕنۍ، مِٹھٲے چھِ بٲگراوٕنۍ، لٔڈوٗ چھِ اَنٕنۍ، یہِ تہِ کیٛاہ گَشتہٕ گژھن ییٖتیٛاہ آسٕنۍ۔ یہِ گوٚو وۄنۍ جان۔ تیٚلہِ کیٛاہ چھِ؟ تیٚلہِ چھِ یہِ پنٛنِس مٲلۍ سٕنٛدِس، بٲے سٕنٛدِس، رِشتہٕ دار سٕنٛدِس مرنَس پٮ۪ٹھ کیٛاہ کران تیٚلہِ؟ تیٚلہِ چھِ خوشی ہُنٛد اظہار کران۔ خوشی مناوان۔ لہذا یہِ ٲسۍزیو وار یاد تھاوان اور یہِ کَتھ ٲسۍزیو گٔنٛڈِتھ تھاوان لونٛچہِ منٛز۔ کیٛازِ تھاوان؟ لونٛچہِ منٛز گژھِ یہِ کَتھ گٔنٛڈِتھ تھاوٕنۍ زِ مرنہٕ پَتہٕ چھَنہٕ کانٛہہ فنٛکشَن یِوان مَناونہٕ کینٛہہ۔ کیٛاہ چھِ؟ مرنہٕ پَتہٕ چھَنہٕ کانٛہہ فنٛکشَن یِوان مَناونہٕ۔ اَوَے تۄہہِ چھُو پنٛنِس مرحوٗم سٕنٛدِ خٲطرٕ کَرُن، شریعت چھِ وَنان عٲشا کٔرِتھ۔ کیٛاہ چھِ وَنان شریعت؟ عٲشا کٔرِتھ۔ کِتھ پٲٹھۍ کٔرِو؟ فرموو، یُس تُہۍ ہور لٲگِو، یہِ دیٖتو مسجد شریٖفَس کُن۔ کیٛاہ دیٖتو؟ مسجد شریٖفَس بَنٲیتو دارِ پٔٹۍ، ہُتَتھ چھِ شیٖشہٕ لاگنہٕ، یَتَتھ چھِ پلستر کرنہٕ، نیٚبرٕ کِنۍ چھِ ہیر بَناونہٕ۔ یوٚتام یہِ ہیر روزِ، یوٚتام یہِ شیٖشہٕ پوٚٹ دٲر، یہِ کٔر، یہِ پلستر، یہِ سیٖمنٹ بیگ چون روزِ، توٚتام چھِ چٲنِس مرحوٗمَس ثواب۔ اکھ صحابی اکھ آو جناب رسول کریم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ گُزریٛاے والدہ محترمہ، مٲج حظ گُزریٛاے، بہٕ حظ اوسُس نہٕ گرِ کینٛہہ، وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ پننہِ ماجہِ ہٕنٛدِ خٲطرٕ کٔرِتھ؟ دوٚپُن، فلٲنۍ جایہِ کر ژٕ ترٛیشہِ ہُنٛد انتظام، کرٛیوٗر کھوٚن اَتَتھ۔ کیٛاہ کر؟ کرٛیوٗر کھوٚن اَتَتھ۔ یِتھ پٲٹھۍ چھُ یُس چھُ یہِ ایٖصالِ ثواب یُس آسان چھُ، یہِ چھُ بَڑٕ اَصٕل آسان، مضبوٗط آسان۔ توٚر حظ فِکرِ؟ وۄنۍ چھُ اِنسانَس کینٛہہ رسمی طور چھُ اِنسان مجبوٗر آسان گوٚمُت، پَتہٕ چھِ أمِس کیٛاہ کَران؟ فالو کَرُن، عمل کَرُن چھُ یہِ حظ مُشکِل باسان۔ نہ، ییٚلہِ أسۍ وارٕ وارٕ کَرو، ییٚلہِ اَپناوو، ییٚلہِ عملاوو أسۍ، پَتہٕ گژھِ نہٕ اَتھ پٮ۪ٹھ عمل کَرٕنۍ مُشکِل۔ پَتہٕ کَرِ خۄداے اَتھ سہل اِنشاءاللہ۔ کیٛاہ کَرِ اَتھ؟ یِتھ پٲٹھۍ آسو اِنشاءاللہ کَران۔ اور یِتھ پٲٹھۍ تہِ پَنُن یُس تہِ کانٛہہ گُزریومُت آسہِ، تَس سٕنٛدِ خٲطرٕ گژھِ۔ وۄنۍ اگر چھَنہٕ أمِس مٲلی پوزِشن ٹھیٖک، اَتھ تھٲیتَن دۄہَے ٲسۍتَن پنٛنِس مرحوٗم، پنٛنِس مٲلِس، پنٛنِس رِشتہٕ دار سٕنٛدِ خٲطرٕ لا الہ 100 لَٹہِ پَران۔ توٚر حظ فِکرِ؟ دروٗد شریٖف یا نفلہٕ زٕ زٕ رکٲژ، اَمیُک ثواب چھُ تَتہِ تٔمِس برابر واتان۔ یا اگر کانٛہہ کُل چھُ کُنہِ جایہِ، کُنہِ چھُ، دیٖتو یہِ مسجد شریٖفَس کُن، درسگاہَس کُن، اَمیُک ثواب گژھِ تٔتھۍ واتُن۔ یوٚتام یہِ کُل واتٮ۪س برابر کِنہٕ کینٛہہ واتہِ نہٕ؟ لہذا سکیٖم پٲٹھۍ حساب سان ییٚلہِ کَرو، تیٚلہِ کیٛاہ چھِ؟ کَٹھ اگر کھیوٚن چھُ، أمِس کیٛاہ چھُ کَرُن؟ ذبح چھا کَرُن کِنہٕ یِتھَے پٲٹھۍ چھُ دُل ژھٕنُن گۄڈٕ؟ ذبح کَرُن، پَتہٕ مٕسلہٕ والُن، پَتہٕ تان کَڑٕنۍ، پَتہٕ رَنُن، پَتہٕ کھیوٚن۔ یِتھَے پٲٹھۍ ایٖصالِ ثواب اگر حساب سان کَرو، اَسہِ تہِ واتہِ فٲیدٕ، سانٮ۪ن ارواحَن تہِ واتہِ فٲیدٕ۔ اگر نہٕ کینٛہہ، تیٚلہِ چھِ بٔلۍ پونٛسہٕ تہِ گژھان ضایع، ثواب تہِ چھِنہٕ واتان۔ کَرو حظ اِنشاءاللہ۔ اللہ تعالیٰ دِنۍ اَسہِ پانَس خٲطرٕ اور پنٛنٮ۪ن مرحوٗمَن ہٕنٛدِ خٲطرٕ تِتھَے پٲٹھۍ تیٲری کَرنُک توفیٖق، یِتھ پٲٹھۍ خۄداے خۄش تہٕ رٲضۍ گژھان چھُ، یِتھ پٲٹھۍ ہیٚچھنومُت تہٕ ویٚژھنومُت چھُ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم. پٔرِو بانگ۔ الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح.